معصوم بھائی جان، welcome back to our channel بڑزاتھے۔ دوستو، آج ہم بات کرنے والے ہیں کشمیر کے جانے مانے پرینک باز۔ ژٕ کتہِ اوسُکھ تپالہِ؟ سر، ژےٚ چھُتھ نا بوٗزمُت، گرُپس منٛز حض چھِ شیر یِوان، مگر ہوٗن چھُ ہمیشہِ کُنُے زوٚن یِوان۔ ہے، مطلب سر، سر، ہوٗن، شیر ہے شیر۔ جی ہاں دوستو، مصعب بٹ کے بارے میں ہم بات کریں گے۔ دوستو، واریاہو کرے یہِ میسیج زِ مصعب بٹس کر روسٹ، واریاہو کرے یہِ تہِ میسیج کہِ پرینک اکھ کر اپلوڈ۔ مےٚ ووٚن یہِ مُنٲسِب، گۄڈٕ کرو أسۍ مصعب بٹس روسٹ، تمہِ پتہٕ کرو أسۍ پرینک اکھ اپلوڈ۔ دوستو، ویڈیو پوری دیکھنا، کیونکہ اس میں ہم مصعب بٹ کی پول کھولنے والے ہیں۔ تو چلیے، مصعب بٹ کے لورز کو ہم پہلے دکھائیں گے فنی ویڈیو۔ لگے بلاے مےٚ دھونکہٕ کرکھ، مےٚ کوٚر مےٚ شوق سان ژےٚ سۭتۍ پیار۔ ژےٚ چھے پتہ کیٛازِ؟ ژےٚ چھے پتہ کیٛازِ؟ ژےٚ چھے پتہ مےٚ کیٛاہ کوٚر ژےٚ سۭتۍ پیار؟ ییٚتی سۭتۍ چھُم لسُن بسُن۔ یہِ پوشا ٹھیٖکھٕے؟ شُکُر چھکھا گژھان؟ پھکہٕ گانٛد، پھکہٕ گانٛد، پھکہٕ گانٛد۔ چاے چٮ۪وان تہٕ پھکھ، بتہٕ کھٮ۪وان تہٕ پھکھ، اندر اژان تہٕ پھکھ، نٮ۪بر نیران تہٕ پھکھ۔ یِہے پھکھ ؤتھۍتن گورمنٹس، یُس یتھ کۄلہِ تلُک یہِ ٲس آسان گژھان۔ پتہٕ چھُ پھکھٕے یوت وسان۔ یا دپو تۄہہِ چھُو ازلے پھکھ لیوٚکھمُت۔ ہے، وۄتھ یا پھکھ اتھ پانس۔ بہت مزیدار۔ دوستو، امید چھِ مےٚ تۄہہِ آسِوٕ واریاہ مزٕ آمُت۔ مگر مےٚ باسیو یۄس أمِس یہِ گونٛژھ چھِ اتھ منٛز، یہِ تھایہِ اتھ منٛز ترٛٮ۪ن نفرن بنٛد۔ تُہُنٛد تہِ کرو نہٕ زیادٕ ٹایم ضایع کینٛہہ، ؤلِو وٕچھون فنی میوٗزک۔ جس کی بیوی نہ ہو، اس کا بھی بڑا نام ہے۔ جس کی بیوی نہ ہو، اس کا بھی بڑا نام ہے۔ سب کو اپنی سمجھو۔ مُشرف صٲب، مےٚ چھُ باسان، یہِ چھُ ڈاکٹر گژھُن۔ گۄڈٕ ہاونٲے ژےٚ مےٚ سُہ ڈاکٹرٕے۔ وَنان اِنگلِش پٲٹھۍ؟ انگریزی پٲٹھۍ وَنان، گۄڈٕ دیکھو ڈین نوک مِلنس تک، اوپریگلس تک، ایس۔ اَتھ بٮ۪مارِ؟ اَتھ بٮ۪مٲرۍ اَکھ۔ اچھا، اچھا، اچھا۔ مُصعب صٲبا، وۄنۍ چھِ تھوڑا افسوٗسناک کَتھ۔ یہِ پَزِ نہٕ کَرُن کینٛہہ۔ کیٛاہ پَزِ نہٕ کَرُن؟ ؤلِو وٕچھو۔ گُلہٕ بب، گُلہٕ بب، مےٚ چھُ نار یِوان۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ گوٚبُر، ژٕ چھَکھ نار، بہٕ چھُس نوٗر۔ أسۍ رَلو اَتہِ وۄنۍ نوٗرٕے نوٗر گوٚبُر۔ دوستو، یہِ شاٹ چھُ أمۍ اِسلامَس خلاف کوٚرمُت۔ دوستو، کمنٹَن منٛز ؤنِو تُہۍ، یہِ چھا صحیح کِنہٕ غلط؟ ؤلِو وٕچھون بیٛاکھ شاٹ یُس اِسلامَس تکلیٖف چھُ واتناوان۔ ہے، کیٛاہ کَرٕ وۄنۍ؟ آ، کوٚرمَے یِمَن کَنَن دَکھ، 0.3 کِلوٗ مُترُن۔ چاے کٔروا چاے؟ روزدارے۔ ہے، دِر ژےٚ لعنت۔ چاے کٔروا؟ اگر تۄہہِ چاے کٔرٕو، تیٚلہِ یِمو أسۍ اوٗرۍ گرے تہٕ أتۍ کرو وُشنیرا پُشنیرا، بیٚیہِ چٮ۪مو چاے تہٕ یِمو پَتہٕ واپس، پَتہٕ دوٚر کوٚرُن تہٕ یِمو واپسٕے۔ یوٗرۍ ییٖوا؟ آ۔ معنی بوزا یَتھ۔ ژٕ کَتھ بوزَکھ معنی؟ ژےٚ چھُے تھوٚومُت کٔرِم تُہُنٛد یہِ ژۄچہِ منٛز موبایل۔ ژٕ کَتھ بوزَکھ؟ مُصعب صٲبا، بہٕ چھُسے نہٕ ژےٚ خلاف کینٛہہ۔ ہاں، میں آپ کی خود ویڈیو دیکھتا ہوں، لیکن اسلام کے خلاف کامیڈی نہیں۔ ہاں۔ یہِ گوٚو یہِ راتھ ٲس چھُٹی یِمن۔ السلام علیکم سر۔ وعلیکم السلام مُصعب، کیسے ہو؟ سر ٹھیٖک، سر ٹھیٖک۔ مےٚ وَن تہٕ ژٕ، چانہِ گرُپٕکۍ بچے آے ٲدۍ، ژٕ کَتہِ اوسُکھ تپالہِ؟ سر، ژےٚ چھُتھ نا بوٗزمُت، گرُپس منٛز حض چھِ شیر یِوان، مگر ہوٗن چھُ ہمیشہِ کُنُے زوٚن یِوان۔ ہے، مطلب سر، سر، ہوٗن، شیر ہے شیر، ہوٗن حض چھُ شیر۔ باقٕے اگر تۄہہِ میون ویڈیو صحیح باسیو، تیٚلہِ کٔرۍزیو لایک، کومنٹ اینڈ سبسکرایب۔ اگر نَے باسیو، تیٚلہِ تہِ کٔرۍزیو کومنٹن منٛز، ؤنۍزیو مےٚ یہِ چھا صحیح کِنہٕ غلط۔ چلو، مِلو بیٚیہِ کُنہِ وِزِ بیٚیہِ کُنہِ ویڈیوَس منٛز۔ روٗزِو توٚتَتھ تام سٲری خۄش۔ السلام علیکم۔ او تکی تکی پوری ٹھوک ٹھوک رکھدا، ڈینجر تے جان لیوا شوق رکھدا۔